یِمن ایام فاطمیہ کٮ۪ن دۄہن پٮ۪ٹھ بیٛاکھ اکھ مسلہٕ، یُس زن باغ فدکُک چھِ، کہِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلمو فتح کوٚر، امہِ پتن حضرت زہرا سلام اللہ علیہس تحفس منٛز دیُتُکھ، تٔمِس حوالہٕ کوٚرُکھ۔ اتھ مُتعلقن ترٛاوو روشنی، کیازِ اتھ مُتعلقن چھِ واریاہ زیادٕ شک و شبہات، اتھ مُتعلقن چھِ واریاہ زیادٕ سوالات وۄتھان سانٮ۪ن ذہنن منٛز کہِ یہِ کس گژھِ ہے واتُن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛزِ شہادتہٕ پتن، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وفات پتن۔ اتھ مُتعلقن ونو أسۍ کینٛہہ نۄقطہٕ، کینٛہہ کتھٕ ونو، یِم زن اسہِ نِش چھِ۔ اسہِ چھِنہٕ زیادٕ دلیلن کُن گژھُن کِہیٖنۍ، زیادٕ حدیثن، روایتن، زیادٕ یِم زن ڈیٖپ حدیث و روایات چھِ، تِمن کُن گژھو نہٕ کِہیٖنۍ، بلکہِ سُہ حدیث، سُہ روایات یُس زن سارنٕے پیٖکس پٮ۪ٹھ چھِ، یُس زن سارنٕے نِش مشہوٗر چھُ، یتھ مُتعلق زن ہم اہل تسنن، ہم اہل تشیع ونان چھِ کہِ بے شک یہِ چھِ حضرت زہرا سلام اللہ علیہس مُتعلقن وننہٕ آمُت۔ یتھن دِمو أسۍ اکھ عقلی دلیل، اکھ ذہنی دلیل ونو۔ اگر میٲنِس بابس نِش کانٛہہ چیٖز چھُ، امہِ پتن واتہِ یہِ ارث مےٚ، امہِ پتن واتہِ یہِ چیٖز مےٚ۔ اگر مےٚ تہٕ میٲنِس بابس درمیان اکھ بیٛاکھ شخص یی، سُہ وَنہِ، نہ، یہِ چیٖز واتہِ نہٕ شیراز صٲبس کینٛہہ، بلکہِ یہِ چیٖز واتہِ مےٚ۔ اتنس چھنہٕ دلیل وۄنۍ شیراز صٲبس انٕنۍ پننِس بابہٕ سُنٛد چیٖز رٹنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ، بلکہِ اتنس چھےٚ دلیل انٕنۍ أمِس ترٛیٚیمِس نفرس، یُس یہِ ترٛیٚیِم شخص ونان چھُ، مےٚ واتہِ یہِ چیٖز، مےٚ چھُ یہِ چیٖز رٹُن۔ أمِس چھُ انُن اتھ خٲطرٕ دلیل کہِ یہِ چیٖز نسا واتہِ نہٕ أمۍ سٕنٛدِس نیٚچوِس یا أمۍ سٕنٛزِ کورِ کِہیٖنۍ، بلکہِ یہِ واتہِ مےٚ یہِ چیٖز۔ گوٚو یتنسن حضرت زہرا سلام اللہ علیہا ٲسۍتن یا حضرت زہرا سلام اللہ علیہا سٕنٛدۍ مانن وٲلۍ ٲسۍتن، یِمن چھنہٕ دلیل اننٕچ ضروٗرت کینٛہہ کہِ یہِ چیٖز واتہِ، یہِ فدک واتہِ حضرت زہرا سلام اللہ علیہس، یہِ فدک چھُ میراث حضرت زہرا سلام اللہ علیہا سُنٛد۔ امہِ خٲطرٕ چھنہٕ یِمن گواہ اننٕچ ضروٗرت کِہیٖنۍ، امہِ خٲطرٕ چھنہٕ یِمن دلیل اننٕچ ضروٗرت کِہیٖنۍ، امہِ خٲطرٕ چھنہٕ یِمن روایات و حدیث اننٕچ ضروٗرت کِہیٖنۍ، بلکہِ یہِ ترٛیٚیِم شخص یُس وَنہِ، یہِ نسا چھُنہٕ حضرت زہرا سُنٛد حق کِہیٖنۍ تہِ نہٕ۔ أمِس چھِ اَتھ خٲطرٕ حدیث و روایت اَننہِ، أمِس چھِ اَتھ خٲطرٕ یِم گواہ وغیرہ اَنٕنۍ۔ وۄنۍ اگر اَسہِ مُتعلِقن کَتھ کَران کہِ تُہۍ کیٛازِ چھِو وَنان باغ چھِ حضرت زہرا سلام اللہ علیہا سُنٛد حق؟ اگرچہِ عیاں چھُ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن دیُت تحفس منٛز حضرت زہرا سلام اللہ علیہس، سۭتۍ سۭتۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان، میٲنۍ کوٗر حضرت زہرا سلام اللہ علیہا چھےٚ صدیقہ کبریٰ۔ صدیقہ کس ونان؟ صدیقہ چھِ ونان تٔمِس یُس پوٚز ونان آسہِ ہر حالتس منٛز، اپُز ونہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ پوٚزُے یوت آسہِ نہٕ ونان کِہیٖنۍ، اگر پوٚزُے یوت آسہِ ہے ونان، تیٚلہِ ونو اَتھ صادقہ، ولی أمِس چھِ ونان صدیقہ۔ صدیقہ چھِ ونان تٔمِس یُس پوٚز وننس سۭتۍ سۭتۍ یہِ پوٚز ہاوِ پننہِ عملہِ منٛز، پننِس رفتارس منٛز، پننِس کردارس منٛز، پننِس گفتارس منٛز، پننہِ عملہِ منٛز، پننہِ نیتہِ منٛز۔ یُس یہِ پوٚز ہاوِ یِمن چیٖزن منٛز، أمِس چھِ ونان صدیقہ۔ ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو ووٚن، میٲنۍ کوٗر حضرت زہرا سلام اللہ علیہا چھےٚ صدیقہ کبریٰ، اتھ نسا چھُ فکرِ تران کہِ حضرت زہرا سلام اللہ علیہا ونہِ نہٕ اپُز، العیاذ باللہ۔ حضرت زہرا ونہِ نہٕ اپُز۔ اگر حضرت زہرا سلام اللہ علیہا ونان چھِ، یہِ باغ چھُ میون حق، یہِ باغ چھُ میون میراث، والسلام، سورُے مۄکلیو أتی۔ گوٚو ییٚلہِ پیغمبرن ووٚن، میٲنۍ کوٗر ونہِ نہٕ اپُز کِہیٖنۍ تہِ نہٕ، حضرت زہرا ونہِ نہٕ اپُز، ییٚلہِ حضرت زہراہن ووٚن، باغ چھُ میون میراث، اتس ہٮ۪کو نہٕ وۄنۍ دوٚیِم چیٖز أنِتھ، اتس ہٮ۪کو نہٕ وۄنۍ دوٚیِم چیٖز بٕتھِ لٲگِتھ، اتس ہٮ۪کو نہٕ وۄنۍ دوٚیِم چیٖز أسۍ أنِتھ۔ اتنسن چھِ وۄنۍ زٕ وتہٕ۔ یا چھِ اَسہِ پیغمبر سٕنٛدِس ہُتھ حدیثس انکار کرُن کہِ پیغمبرن نسا ووٚن نہٕ حضرت زہراہس مُتعلِقن یہِ چیٖز، یا چھِ اَسہِ پانہٕ مانُن کہِ أسۍ چھِ غلط کران، حضرت زہرا سلام اللہ علیہس دیُت نہٕ اَسہِ حق۔ اتنسن چھِ یِمے زٕ چیٖز ماننٕچ وۄنۍ ضروٗرت۔ سۭتۍ سۭتۍ اتھ محفِل منٛز اگر حضرت زہرا سلام اللہ علیہا کھڑا آیہِ تھاونہٕ، سۭتۍ سۭتۍ اگر اتھ محفِل منٛز حضرت زہرا سلام اللہ علیہس وننہٕ آو، ژٕ چھکھ اپُز ونان، العیاذ باللہ، سۭتۍ سۭتۍ اتھ محفِل منٛز اگر حضرت زہرا سلام اللہ علیہا سۭتۍ بے ادبی کرنہٕ آیہِ، یہِ بے ادبی چھنہٕ حضرت زہرا سۭتۍ کِہیٖنۍ، بلکہِ یہِ بے ادبی چھےٚ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ کیازِ حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِنہ فرماوان، دپان چھُس، اے علی، حضرت زہرا سلام اللہ علیہس یُس احترام رچھِ، تٔمۍ روٚچھ مےٚ احترام۔ حضرت زہرا سلام اللہ علیہس یُس اہانت کرِ، یُس أمۍ سٕنٛز بے عزتی کرِ، یُس أمِس پٮ۪ٹھ کانٛہہ الزام لگایہِ، تٔمۍ لگوو نہٕ حضرت زہراہس پٮ۪ٹھ الزام کِہیٖنۍ تہِ نہٕ، بلکہِ تٔمۍ لگوو مےٚ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ الزام۔ گوٚو اتنسن اپُز ونُن حضرت زہرا سلام اللہ علیہس، یہِ چھُنہٕ الزام حضرت زہراہس پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ الزام پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ سانہِ خٲطرٕ چھُ حجت خٲلی اکھ کتھ، حضرت زہرا سلام اللہ علیہا چھےٚ ونان، باغ فدک چھُ میون حق، والسلام۔ سۭتی چھُ سورُے مسلہٕ تمام گژھان۔ کیازِ حضرت زہرا سلام اللہ علیہا وَنہِ نہٕ اَپُز۔ یہِ چھُ سون اعتقاد۔